اسلامس تہٕ کفرس درمیان یُس دوٚیِم جنگ چھُ گوٚمُت بوٚڑ بار، تتھ چھُ ونان جنگِ احد۔ یہِ چھُ تۄہہِ ذہنس منٛزٕے۔ جنگِ احدس منٛز ٲسۍ کٲفرن ہُنٛد لشکر اوس 3000، مسلمانن ہُنٛد لشکر یُس درٛاو، سُہ درٛاو 1000۔ کوٗتاہ؟ اور ییٚلہِ مٲدانس نزدیٖک وٲتۍ، یِمن سۭتۍ اوس رئیس المنافقین عبداللہ بن ابی۔ تٔمۍ بدبختن کٔڑۍ امہِ 1000 منٛز 300 نفر الگ، یِم منافق ٲسۍ۔ تِم جوٗڑِن پانس سۭتۍ۔ تتہِ کۭتیاہ روٗدۍ؟ 700۔ ہورٕ چھُ کفارن ہُنٛد لشکر 3000، یورٕ چھُ مسلمانن ہُنٛد لشکر 700 افرادن پٮ۪ٹھ شٲمِل۔ جنگ گوٚو شروع، جنگِ احد۔ البتہ یُس جبلِ احد چھُ پہاڑ، پہاڑس تلہٕ کنہِ اوس لۄکُٹ دامن اکھ، یتھ ونان چھِ جبلِ رُمات۔ لۄکُٹ اوس پہاڑ رژھا اکھ، تتٮ۪ن ٲس گلی اکھ۔ نبی اکرم صلی اللہ علیہ وسلم ییٚلہِ صحابہٕ صٲب وٲتۍ مٲدانس منٛز 700، 700 منٛز کٔڑِکھ 50 الگ۔ کٔژ؟ فرمویکھ، تُہۍ 50 روٗزِو پٔتۍ کِنۍ ہۄتھ گلی نِش، اگر اپٲرۍ کانٛہہ کٲفِر آو، تُہۍ رُکٲوزیو حملہٕ کپٲرۍ؟ أسۍ لڑو کپٲرۍ؟ مٲدانس منٛز۔ اور نبی اکرم صلی اللہ علیہ وسلم فرمو تِمن سۭتۍ جملہ اکھ، فرمویکھ، اگر تُہۍ أسۍ مٲدانس منٛز وٕچھِو، اَسہِ لٲگۍ کاوو کھیٚنۍ، یعنی أسۍ ہارے، تیٚلہِ تہِ ترٛٲیزیو نہٕ تُہۍ پنٕنۍ جاے۔ اور اگر تُہۍ وٕچھِو، أسۍ آے کٲفرن پٮ۪ٹھ غٲلب، اَسہِ نیوٗ تِہُنٛد مال تہٕ جان تہِ لُٹٲیِتھ، اور تُہۍ وٕچھِو أسۍ تِمن نِکراوان، تیٚلہِ تہِ ترٛٲیزیو نہٕ یہِ پہاڑی اَتھٮ۪ن گلی یَلہٕ۔ تِمن صحابہٕ صٲبن دِتُکھ امیر اکھ صحابی، فرمٲیس، ژٕ تھاوُکھ یِم پننِس قیادتس منٛز کتھ گلی پٮ۪ٹھ۔ امہِ پتہٕ لوٚگ نبی صٲبو لڑُن۔ یِتھ کٲٹھۍ لوٚگ صحابہٕ صٲبو لڑُن، یِتھ کٲٹھۍ لوٚگ صحابہٕ صٲبو لڑُن، 700 کیٛاہ گوٚو؟ 3000 اوس باسان، اَسہِ چھُ 1 لچھ پٮ۪ٹھ صحابہٕ صٲب۔ کوٗتاہ؟ بخاری شریفس منٛز چھُ حضرت براء ابن عازب رضی اللہ عنہ، اکھ صحابی رسول، تِم چھِ فرماوان، کٲفرن ژجہِ چیخ و پکار نیٖرِتھ، تِہنٛزٕ زنہِ ژجہِ خیمو منٛز، تِم کھژ پہاڑین پٮ۪ٹھ، تِہنٛدٮ۪ن بُزرگن گوٚو دہشت، مطلب یِم چھا انسان کِنہٕ یِم چھِ آسمان پٮ۪ٹھ کُم ؤتھۍ مٕتۍ؟ تِژھ گٔے دہشت کٲفرن۔ کیٛازِ صحابہٕ صٲبن منٛز ٲسۍ پیٖکس پٮ۪ٹھ تَمہِ ساتہٕ لڑان، اڑٮ۪ن آسہٕ زٕ زٕ تلوار۔ اللہ اکبر۔ ابو بکر صدیق کُس؟ حضرت عمر فاروق، شیر خدا علی المرتضیٰ، نبی صٲبُن چچہِ باب حضرت امیر حمزہ، حضرت سعد بن معاذ، سعد بن ربیع، اللہ، بٔڑۍ بٔڑۍ صحابہٕ صٲب، ابو دجانہ، یِم صحابہٕ صٲب ٲسۍ زبردست اندازس پٮ۪ٹھ لڑان۔ دھول چڑھا دی۔ ییٚلہِ کٲفِر ژٔلۍ، صحابہٕ صٲبن آو حُکُم دِنہٕ، یِہُنٛد یُس مال چھُ ییٚتھٮ۪ن تہٕ لٲگِو یہِ تُلُن، تَتھ چھُنہٕ مالِ غنیٖمت۔ یہِ چھُ جٲیِز مُسلمان نہٕ آسان، یہِ کٲفِر کیٛاہ ژھٕنن؟ صحابہٕ صٲبن لوٚگ تُلُن۔ یِم 50 ہوٚتہِ چھِ تَتھ گلی پٮ۪ٹھ نبی صٲبن فرموو تھٲمٕتۍ۔ تِمن اوس نہٕ آمُت وَننہٕ، تُہۍ ؤسۍزیو نہٕ بۄن کینٛہہ۔ تِمو ییٚلہِ وُچھ کٲفِر تہٕ ژٔلۍ، خیمہٕ تہِ روٗدۍ اَتی وۄنۍ، مال تہِ پیوٚو۔ تِمن باسیو جنگ مۄکلُن تہٕ وۄنۍ أسۍ کوٚت وَسو وۄنۍ؟ صحابہٕ صٲبو کوٚر، دوٚپُکھ، أسۍ وَسو، یِمن گوٚو پانہٕ ؤنۍ تھوڑا اختلاف۔ أڑۍ چھِ دَپان، ہیو، نبی صٲبو ہا فرموو، ییٚتھٮ۪ن چھُنہٕ ڈَلُن۔ اَڑیو ووٚنُکھ، ہتا نبی صٲبو، تِم ہا کَرن تَمہِ ساتہٕ آلو، تِم زینن یا ہارن، اَتھ چھُنہٕ ڈَلُن۔ اَڑیو دوٚپ، تُہۍ زیوٗنُکھ، أسۍ ٲسۍ تَمی موٗجوٗب یَپٲرۍ گژھِ نہٕ حملہٕ گژھُن۔ یِم چھِنہ أتھۍ اَسنَس منٛز۔ 40 صحابہٕ صٲب درٛاے اَتٮ۪ن بیک وقت، تِم آے مٲدانَس کُن۔ اَتہِ تھٲو نہٕ ٹوٹل 10۔ کٔژ؟ یَپٲرۍ ژٔلۍ مٲدان منٛز یِم کٲفِر۔ پٔتۍ کِنۍ آو خالد ابن ولید، ییٚمۍ پتہٕ اسلام کوٚر قبوٗل، ییٚمِس پتہٕ لقب پیوٚو سیف اللہ، اللہ کی تلوار۔ اَمہِ ساتہٕ اوس یہِ کُفرس سۭتۍ، خالد بن ولید رضی اللہ عنہ۔ أمۍ نیوٗ 200 نفرن ہُنٛد لشکر۔ کٔژن؟ یِم آے پٔتۍ کِنۍ تتھ پہاڑی گلی کِنۍ۔ تتہِ چھِ 10 نفر۔ یِمن لگوو یکدم حملہٕ، یِمو ژھٕنۍ تِم سٲری زٕ شہیٖد کٔرِتھ۔ یِم آے نا پٔتۍ کِنۍ حملس۔ بخاری شریفس منٛز چھُ، کٲفِر چھِنہ ژلان یپٲرۍ برونٛٹھ کُن، تِمن ما چھِ پَے أڑۍ سٲتھی کپٲرۍ گٔے حملس۔ بخاری شریفس منٛز چھُ، یِم کٲفِر ژلان ٲسۍ یپٲرۍ، تِمن ٲسۍ لڑان یپٲرۍ صحابہٕ صٲب، تِمن دِژ شیطانن آواز، کیٛاہ؟ دوٚپُکھ، ہیا، ژٔلِو ما، ژٔلِو ما، واپس پھیٖرِو، ہمت ما ہٲرِو۔ محمد صلی اللہ علیہ وسلم ہا گوٚو شہیٖد۔ کیٛاہ گوٚو؟ یہِ کٔمۍ دِژ آواز؟ کٲفرن پیٚیہِ کنن منٛز آواز۔ اور یپٲرۍ پیٚیہِ یہِ آواز صحابہٕ صٲبن تہِ گوشن منٛز۔ صحابہٕ صٲبو یُتھُے آواز بوٗز، تِمن پیٚیہِ اتھو منٛز پانے تلوار۔ کیٛاہ پیٚیہِ؟ تیٖر کمان پیٚیہِ پانے ؤسۍ۔ دوٚپُکھ، أسۍ ٲسۍ لڑان کٔمۍ سٕنٛدِ خٲطرٕ؟ سُہ ییٚلہِ شہیٖد گوٚو تہٕ أسۍ کیٛاہ کرو؟ نہ سا، ہٮ۪متھ چھَنہ کم گژھان۔ یِم پیٚیہِ أڑۍ صحابہٕ صٲب یِتھَے کٲٹھۍ۔ ییٚلہِ کُنہِ ساتہٕ آز تہِ چھُ تیُتھ کانٛہہ، کٲنٛسہِ ہُنٛد انتقالٕچ خبر بوزان، کُنہِ ساتہٕ اچانک کانٛہہ، یہِ چھُ گژھان أتھی بِہِتھ، دَپان، "مےٚ دِیِو ترٛیش۔" یہِ چھُنہٕ تھوٚد وۄتھان۔ دَپان چھِنہ، کچھ درد ایسے ہوتے ہیں جو کمر توڑ کے رکھ دیتے ہیں۔ کینٛہہ درد چھِ تِم، یِم چھِ کمر پھٕٹراوان۔ صحابہٕ صٲبَن روٗد نہٕ أمہِ ساتہٕ ہوش و حواس۔ کٲفِر پھِرۍ واپس، تِمو دِژ نظر، تِمو وُچھ نا صحابہٕ صٲب پَلہ۔ کَمہِ آوازِ سۭتۍ؟ محمد صلی اللہ علیہ وسلم کیٛاہ گٔے؟ شہیٖد۔ کُس اوس تیٚلہِ گوٚمُت؟ شہیٖد اوس اکھ صحابی رسول گوٚمُت، تٔمِس ناو اوس حضرت مصعب بن عمیر رضی اللہ عنہ۔ أمۍ سُنٛد، یہِ اوس مہاجر صحابہٕ صٲبُن ہُنٛد جنڈٕ اوس نبی صٲبَن کَس سۭتۍ تھوٚمُت؟ مصعب بن عمیرَس سۭتۍ۔ أمۍ چھِ واریاہ قۄربٲنی دِژمٕژ۔ أمِس ٲس شکل رلان تھوڑا رسول اکرم۔ صحابہٕ صٲبَن تہِ ییٚلہِ دوٗرِ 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 نظر پیٚیہِ مصعبَس کُن، تِمَن تہِ باسیو کیٛاہ چھُ پوٚزُے۔ ہُم کٲفِر پھِرۍ بُتھِ واپس، یپٲرۍ آو نا 200 لشکر پٔتۍ کِنۍ۔ یِمو دیُت صحابہٕ صٲبن پٮ۪ٹھ یکدم حملہٕ دٲرِتھ۔ کیٛاہ دیُتُکھ؟ أتھی گٔے 70 صحابہٕ صٲب شہیٖد۔ کۭتیٛاہ؟ بیک وقت۔ نبی اکرم صلی اللہ علیہ وسلم ٲسۍ تھوڑا الگ۔ 30 کٲفِر گٔے تُکُن، تِمو دِژ اکھ کٲفِر بدبخت۔ نبی صٲب ٲسۍ تھوڑا الگ، تٔمۍ دِتۍ تلوارِ ہٕنٛدۍ زٕ وار یکدم دٲرِتھ سرِ مُبارکس۔ 12 صحابہٕ صٲب آے جلدی جلدی۔ بخاری شریفس منٛز چھُ 12، مسلم شریفس منٛز چھُ نو۔ یِمو نیوٗ نبی صٲبس جلدی گیراو۔ نبی صٲب ٲسۍ نا زخمی؟ یِمو نیوٗ جلدی گیراو صحابہٕ صٲبو۔ یِمو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، سٲنۍ سیٖنہٕ گژھن چھلہٕ، تۄہہِ کُن دِمو نہٕ أسۍ تیٖر یا تلوار یِنہٕ۔ یِم بیٖٹھۍ کھڑا کھڑا۔ اکھ کٲفِر بدبخت آو، تٔمۍ تُج کُنۍ، تٔمۍ دیُت سرِ مُبارکس دٲرِتھ۔ یُس بُتھِ لوٚگ اور پٔتۍ کِنۍ آو چوٹھ پتہٕ، اور امہِ کنہِ سۭتۍ کیٛاہ اثر گوٚو چہرس؟ زٕ دندانہِ مُبارک گٔے أتھی شہیٖد۔ کٔژ دندانہِ مُبارک؟ یِم نو صحابہٕ صٲب یا 12 صحابہٕ صٲب یِم چھِ بِہِتھ، یِمن منٛز چھُ اکھ صحابہٕ صٲب، ییٚلہِ تٔمِس تیٖر مۄکلے، پتہٕ رٔٹِن یِم اتھٕ۔ کیٛاہ رٔٹِن؟ اتھٕ۔ پتہٕ کوٚرُن عرض، یا رسول اللہ صلی اللہ علیہ وسلم، اَسہِ چھُ وعدٕ کوٚرمُت ژےٚ سۭتۍ۔ کیٛاہ چھُ کوٚرمُت؟ وعدٕ کوٚرمُت ژےٚ سۭتۍ، یوٚتانۍ اَسہِ خوٗنہٕ اکھ اکھ قطرٕ چھُ اور جسمس پٮ۪ٹھ اکھ ماز ٹُکرٕ چھُ، أسۍ کرو نہٕ تۄہہِ سۭتۍ دغا۔ بیٛاکھ صحابہٕ صٲب گوٚو کھڑا، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ ما حظ گابرِو؟ کیٛاہ؟ یہِ أسۍ نہ حظ چھِنہٕ قومِ موسیٰ۔ موسیٰ صٲبَس کیٛاہ ووٚن بنی اسرائیل کیو؟ دوٚپُس، ہے، ژےٚ چھُے فرعونس سۭتۍ جنگ کرُن، خۄدا زانہِ تہٕ ژٕ زانکھ، أسۍ تور یِمہوے نہٕ۔ یا رسول اللہ صٲب، یہِ نہ حظ ژےٚ دِلہِ مُبارکس منٛز روزِ، أسۍ ترٛاوہوتھ ژٕ ادھوٗرا۔ أتھۍ اثناہس منٛز تُج أکۍ صحابہٕ صٲبن یِتھ کٲٹھۍ دستہِ مُبارک۔ ییٚلہِ چھلہٕ گٔے دستہِ مُبارکن، پتہٕ آیہِ تیٖر، سۄ گٔے یتھ چشمہِ مُبارکس منٛز، سۄ ؤژھ چکنا چوٗر گٔژھِتھ۔ پتہٕ کوٚرُن عرض، آو أچھ ہٮ۪تھ، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ گٔے چشم شہیٖد۔ نبی صٲبن فرموس، صبر کرکھا کِنہٕ چشم گژھی واپس؟ دوٚپُن، بہٕ حظ چھُس جوان، اگر واپسٕے دِیِو۔ نبی صٲبن تُج سۄ چکنا چوٗر گٔژھِتھ چشم، کھوٗجِس أچھ، لوگُس سُہ چوٗر کتھ؟ أچھ منٛز۔ سُہ صحابہٕ صٲب فرماوان، بُجرس منٛز آو مےٚ یتھ أچھ گاشس فرق، مگر یۄس نبیَن واپس لٲج تتھ نہٕ۔ اللہ اکبر۔ اتھ جنگس منٛز، یہِ چھُ تاریخی جنگ اسلامُک، یُس کفرس سۭتۍ چھُ گوٚمُت، یتھ منٛز دردانہ نبی اکرم صلی اللہ علیہ وسلمس تکلیف وٲتۍ دِنہٕ۔ اتھ منٛز گٔے نبی اکرم صلی اللہ علیہ وسلم بے ہوش، پتہٕ آیہِ تریش دِنہٕ، پتہٕ آو ہوش۔ اور ییٚمہِ ساتہٕ سُہ تِتر بِتر گوٚو صحابہٕ صٲبن، یِمو نوٚو نوٚو اسلام اوس نا قبوٗل کوٚرمُت نوٚو نوٚو، تِمو چھا پَے کیٛاہ کوٚر؟ تِمو ووٚن عبداللہ بن ابیس، بیٚیہِ یِم منافق ٲسۍ آلریڈی 300 نفر، دوٚپُس، أسۍ کرو کٲفرن سۭتۍ کتھ۔ کیٛاہ کرو؟ تِمن دپو تھوڑا کرو کمپرومایز۔ کیٛاہ کرو؟ یعنی اسہِ بخشِو وٕنکیٚس تُہۍ۔ ہیوٚر پَکھ کھٔسِو لگس۔ بس لگس دِتھ تہِ۔ یِمو نو مسلم یِم آمٕتۍ ٲسۍ، یا یِم منافق لشکر کَس سۭتۍ ٲسۍ؟ عبداللہ بن ابیس سۭتۍ۔ یِمو دوٚپ، أسۍ وَنو ابو سفیانس رضی اللہ عنہ، تِمو تہِ کوٚر پتہٕ اسلام قبوٗل۔ أسۍ وَنو تٔمِس تھوڑا کرو کمپرومایز، یعنی اَسہِ دِیِو وٕنکیٚس تُہۍ امان، اَسہِ بخشِو زندگی۔ کیٛاہ بخشِو؟ زندگی بخشِو۔ کیٛازِ؟ تِمن ژٔج کرٛٮ۪کہٕ نیٖرِتھ، دوٚپُکھ، ہے، محمد صلی اللہ علیہ وسلم گوٚو انتقال، وۄنۍ کیٛاہ لڑو جنگ؟ کیٛاہ لڑو؟ امہِ جنگٕکۍ چھِ واقعات تِم کِتابن منٛز لیکھِتھ، سُہ دردٕچ۔ اکھ صحابہٕ صٲب، تٔمِس ناو چھُ حضرت ابو جہم بن طلحہ بن حذیفہ، ابو جہم بن حذیفہ۔ نہ حظ، أمِس اوس پیٚتُر بوے اتھ جنگس منٛز، 70 صحابہٕ صٲب گٔے نا شہیٖد، زخمی گٔے واریاہ۔ اتھ جنگس منٛز گوٚو واریاہ مسلمانن نۄقصان۔ تتھ نۄقصانس کیٛاہ چھُکھ وجہ لیوٚکھمُت؟ تتھ چھُکھ اکھ وجہ یہِ لیوٚکھمُت کہِ یُس سۄ اصل گٔے کٲفرن تتھ منٛز فتح، سۄ گٔے تِم وٲتۍ تِم گاٹھی کِنۍ خالد بن ولید۔ تمہِ ساتہٕ صحابہٕ صٲبن تِمو مون نہٕ مُکمل اندازس منٛز نبی صٲبُن تمہِ ساتہٕ، کیازِ تِمن اوس حُکم آمُت کرنہٕ، تُہۍ کتٮ۪ن بِہِو۔ تھوڑا گٔے اجتہٲدی غلطی۔ کیٛاہ؟ اجتہٲدی غلطی گٔے تھوڑا، اور تمیُک سزا پیوٚو تِمن، تمیُک نۄقصان پیوٚو تُلُن۔ ابو جہم آو، پِتُر بوے اوسُس ترٛیشہِ باپتھ ترسان۔ تٔمۍ دوٚپ، ترٛیش، کرٛٮ۪کھ ژٔجِس نیٖرِتھ۔ ابو جہم بن حذیفہ یا صحابہٕ صٲب آو، أمِس ٲس مَشکہِ منٛز آب، أمۍ ہیوٚت ترٛاوُن۔ کیٛاہ ہیوٚتُن؟ صحابہٕ صٲبن اوس اکھ چیٖز، نہ حظ، تِم ٲسۍ نہٕ موتہٕ وِزِ تہِ پانہٕ ؤنۍ ہمدردی یَلہٕ ترٛاوان، سۄ غم گُسٲری تہٕ درد یَلہٕ ترٛاوان۔ پِترِس بٲیِس چھُ ترٛیش ہٮ۪تھ، تٔمِس ژوٚل نیٖرِتھ ترٛیش، أمۍ تُج ترٛیش۔ یُتھُے ترٛاوٕنۍ ہیٚژٕن، أڑۍ ہُنٛد پانہِ اوس بیٛاکھ صحابی رسول پران، تٔمِس ژوٚل نیٖرِتھ، کوئی پانی پلا دو۔ کیٛاہ؟ یُس سُہ صحابہٕ صٲب چھُنہ پتھر، أمِس پِتُر بوے، تٔمۍ دوٚپُس، مےٚ پٮ۪ٹھ حرام۔ کیٛاہ؟ یوٚتام نہٕ گۄڈٕ ہُمِس ترٛیش۔ یہِ صحابہٕ صٲب گوٚو تہٕ ووت توٚتھن۔ تٔمِس ہیٚژٕن ترٛیش ترٛاوٕنۍ۔ أڑۍ ہُنٛد پانہِ اوس قریٖبی ترٛیٚیِم صحابہٕ صٲب، تٔمۍ دوٚپ، کوئی پانی پلا دو۔ أمۍ دوٚیِم صحابہٕ صٲبن دوٚپُس، مےٚ پٮ۪ٹھ چھُ ترٛیش حرام، یوٚتام نہٕ ہُہ ترٛیش۔ ییٚلہِ ترٛیٚیمِس نفرس نِش گوٚو، صحابہٕ صٲبس نِش، تٔمِس اوس انتقال سپدیومُت۔ کیٛاہ اوس؟ دوٚپُن، وۄنۍ چاناوو تُہۍ دوٚیمِس واپس۔ یہِ آو دوٚیمِس نِش واپس، تٔمِس تہِ اوس انتقال سپدیومُت۔ دوٚپُن، توتہِ دِمو پِترِس بٲیِس۔ یہِ آو توٚتھن، تٔمِس تہِ انتقال سپدیومُت۔ یعنی ترٛیٚیو دیُت جان، مگر ترجیح دِژٕکھ پننہِ کھۄتہٕ کس؟ درد حظ، ہمدردی ہُنٛد پیغام۔ بہرحال، امہِ پتہٕ گٔے صحابہٕ صٲبن تھوڑا پستی۔ کمہِ حسابٕچ؟ یعنی سۄ کمزوری گٔیکھ کہِ نبی صٲب اوس اوٚتام اَسہِ بٕتھِ کَنۍ۔ کیٛاہ ٲسۍ؟ ایمان اوس تازٕ گژھان۔ نبی صٲب اوس حُکُم کران، فلٲنۍ کٲم چھِ کران، أسۍ ٲسۍ کران۔ وۄنۍ گوٚو نبی صٲب انتقال، وۄنۍ کیٛاہ کرو؟ أتھۍ اثناہس منٛز ؤژھ آیت، کیٛاہ ؤژھ؟ وما محمد إلا رسول قد خلت من قبله الرسل۔ یِتھ کٲٹھۍ أسۍ محمد صلی اللہ علیہ وسلم رسول چھُ بنومُت، اَسہِ چھُ أمِس برونٛٹھ تہِ رسول۔ اور أفإن مات أو قتل انقلبتم على أعقابكم۔ اَسہِ دیُت تمام رسولن موت، تِم درٛاے تمام رسول، اور أمِس محمد صلی اللہ علیہ وسلمس تہِ چھُ اَکہِ نتہٕ اَکہِ دۄہ ییٚمہِ دُنیا۔ تَمیُک مطلب گوٚو، اگر محمد صلی اللہ علیہ وسلم دُنیا ترٛایَن، کیٛاہ ترٛایَن؟ تۄہہِ بدلٲوٕ دیٖن، تۄہہِ کٔرِو نہ دیٖنٕچ کٲمٕے، تۄہہِ کٔرِو نہ عملٕے، تۄہہِ پٔرِو نہ نٮ۪مازٕے۔ یعنی رسول چھُ میون محمد صلی اللہ علیہ وسلم، مگر تۄہہِ یِم خۄدایہِ کامہِ چھِ کرنہِ، تِم چھِ کرنہِ رۄب سٕنٛدِ خٲطرٕ۔ سمجھ چھا کیٛاہ یِوان؟ باقٕے روٗد موتُک سوال، کیٛاہ روٗد؟ وما كان لنفس أن تموت إلا بإذن الله۔ یِم تۄہہِ